فرماو مہربٲنی، یِمے آیہِ برٛونٛہہ کُن واتناوُن اِمامَس۔ قسم آز دِنہٕ، قسم آز دِنہٕ، یہِ شریعت بناوُن۔ کھیووُن برابر، موسیٰ ابن جعفر کوٚرنس جبر۔ اما أمۍ زہرن کیٛاہ کوٚر؟ أمۍ زہرن ژٔٹۍ دوستدارن ہٕنٛدۍ جگر۔ أمۍ زہرن کوٚر سٮ۪ٹھاہ، سٮ۪ٹھاہ مطمئن کوٚر امام موسیٰ ابن جعفر۔ زہرن کوٚر اثر، زہرن کوٚر اثر۔ اما ٲخٕر کیٛاہ سپُد؟ کیٛاہ سپُد؟ امام موسیٰ ابن جعفر چھُ ژھرٛٹھ دِوان، ژھرٛٹھ چھُ دِوان۔ پانے پوٚرُن، انا للہ و انا الیہ راجعون۔ اما یِمن دروازن پٮ۪ٹھ چھِ بانٛگہِ رٲچھ۔ بانٛگہِ رٲچھن گوٚو کنن، کنن کلمہ شہادت۔ پانے چھُ پران کلمہ شہادت امام بے کس۔ کانٛہہ ما چھُس؟ شانس پٮ۪ٹھ آسٮ۪س اولاد، شانس پٮ۪ٹھ آسہنس شُرۍ۔ اما تِم چھِ مدیٖنس منٛز۔ اما کیٛاہ گوٚو؟ بوٗز یِمو بانٛگہِ رٲچھن امام سُنٛد صدا، امام سُنٛد یہِ کلمہ شہادت۔ رس رس ؤنۍ زِ۔ بانٛگہِ رٲچھ ییٚلہِ کلمہ، ؤنِو حظ، شہادت بوزان۔ بانٛگہِ رٲچھ ییٚلہِ کلمہ امام سُنٛد کلام، امام سُنٛد یہِ کلمہ بوٗزُتھ، امام سُنٛد یہِ کلمہ پرُن بوٗزُتھ۔ بانٛگہِ رٲچھ ییٚلہِ کلمہ ییٚلہِ بوٗزُکھ، کیٛاہ کوٚرُکھ؟ زونُکھ، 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 امامن کوٚر قتل۔ زونُکھ امامس چھُ وقتِ احتضار۔ یہِ خبر رشیدس سوزان۔ یہِ خبر نِش ہارون آگاہ کوٚرُکھ ہارون رشید بلور، کیٛاہ ووٚنُس؟ دوٚپہَس، امامن کوٚر قتل، امامس چھُ وقتِ احتضار۔ ہارونن کیٛاہ ووٚنُکھ؟ بیٚیہِ دوٚپُن، ڈَکَن تہِ گوٚو ژٔنِتھ۔ پتہٕ ہارون ستمگر آگاہ۔